حضور ایسا کوئی انتظام ہو جائے۔ الحمد لله وكفى وسلام على عباده الذين اصطفى، أما بعد. قال الله تعالى في الكلام المجيد: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يوصيكم الله في أولادكم للذكر مثل حظ الأنثيين، فإن كن نساء فوق اثنتين فلهن ثلثا ما ترك، وإن كانت واحدة فلها النصف، ولأبويه لكل واحد منهما السدس مما ترك إن كان له ولد، فإن لم يكن له ولد وورثه أبواه فلأمه الثلث، فإن كان له إخوة فلأمه السدس من بعد وصية يوصي بها أو دين. آباؤكم وأبناؤكم لا تدرون أيهم أقرب لكم نفعا، فريضة من الله، إن الله كان عليما حكيما. صدق الله العظيم وصدق رسوله النبي الكريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. اللهم رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ربنا زدنا علما نافعا. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. محترم المقام، معزز و مکرم سامعین کرام، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز چھُ 4 محرم الحرام سن 1443 ہجری، گویا اسلٲمی ؤریُک آغاز۔ اسلٲمی ؤریُک گۄڈٕنیُک رٮ۪تھ چھُ یِوان محرم، تَمہِ پتہٕ گوٚو صفر، تَمہِ پتہٕ گوٚو ربیع الاول، تَمہِ پتہٕ گوٚو ربیع الثانی، پتہٕ گوٚو جمادی الاولیٰ، جمادی الاخریٰ، رجب، شعبان، رمضان، شوال، ذی قعدہ، ذی الحجہ۔ یِتھ کٔنۍ أسۍ باقی رٮ۪تھ چھِ یاد، باقی رٮ۪تن ہٕنٛدۍ ناو چھِ یاد، جنوری، فروری وغیرہ وغیرہ۔ اصل گژھِ مُسلمانس یہِ رٮ۪تھ روزُن یاد، یعنی ؤریٕکۍ یِم رٮ۪تھ، یِم تواریٖخ، قمری تٲریٖخ آسان۔ قمری تٲریٖخ یاد تھاوُن چھُ مُستحب، اَتھ پٮ۪ٹھ چھُ ثواب۔ نوٚو ؤری گوٚو شروٗع، یَتھ چھُ گۄڈٕنِکِس دۄہَس پٮ۪ٹھ شہادت سیدنا عمر فاروق رضی اللہ تعالیٰ عنہ، اکھ طویل عنوان۔ کینٛہہ ؤری برونٛہہ کَرے تَتھ عنوانَس پٮ۪ٹھ اَسہِ کَتھ۔ یِتھَے کٔنۍ چھُ پَتہٕ بیٚیہِ تہِ کینٛہہ واقعات، حضرت حسین رضی اللہ تعالیٰ عنہ، تِہِنٛدِ شہادتُک واقعہ تہِ چھُ۔ یِتھَے کٔنۍ چھِ تواریٖخَس منٛز سُہ کُس نہٕ رٮ۪تھ، سُہ کُس نہٕ دۄہ، یَتھ دۄہَس پٮ۪ٹھ نہٕ، یَتھ رٮ۪تَس منٛز نہٕ کٲنٛسہِ نتہٕ کٲنٛسہِ صحابیو منٛز، بزرگانِ دیٖنو منٛز، یِمو نہٕ پنُن زُو فدا کوٚر خۄداے سٕنٛدِ دیٖنہٕ خٲطرٕ۔ یِم چھِ واریاہ صحابہٕ صٲب تہِ، یِم چھِ واریاہ تابعیٖن تہِ، یِم چھِ تبع تابعیٖن تہِ، یِم چھِ بزرگانِ دیٖن تہِ، یِم چھِ واریاہ جوان تہِ، یِمو پنُن زُو پیش کوٚر زِ خۄداے سُنٛد دیٖن گوٚژھ گژھُن غالب۔ دُنیاہَس منٛز گوٚژھ نہٕ کانٛہہ اِنسان ناکام گژھُن کینٛہہ۔ پتہٕ آخرتس منٛز گوٚژھ ہر اکھ اِنسان جنتس منٛز گژھن وول بنُن۔ یِہے فکر، یِہے درد، یِہے کوٚڑن، یِہے سبق، یِہے درس دیُت اَسہِ جناب رسول اکرم صلی اللہ علیہ وسلم۔ یِہے کٲم چھِ مےٚ تہِ کرٕنۍ، یِہے کٲم چھِ تۄہہِ تہِ کرٕنۍ، یِہے کٲم چھِ ملت کِس تٔمِس، سُہ جوان ٲسِن، سُہ بُزرگ ٲسِن، سُہ مرد ٲسِن، سُہ زن ٲسِن، ہر أکِس چھِ اَمہِ دیٖنٕچ محنت، اَمہِ دیٖنٕچ فکر کرٕنۍ۔ یِتھ کٔنۍ أسۍ دُکاندٲری ہٕنٛز فکر، آفس گژھنٕچ فکر، باغاتن ہٕنٛز ڈوریچ فکر چھِ تھاوان، پننہِ کامہِ ہٕنٛز فکر چھِ تھاوان، تِمو کامیو کھۄتہٕ چھِ اہم کٲم اَسہِ سارنٕے، مےٚ تہٕ تۄہہِ برونٛہہ کنہِ، سُہ گٔے دیٖنٕچ کٲم، دیٖنُک تقاضہٕ۔ دیٖن کہِ تقاضہٕ خٲطرٕ گژھِ آسُن ہر اکھ مُسلمان تیار۔ دیٖنُک ییٚلہِ تہِ تقاضہٕ یی، دیٖنٕچ ییٚلہِ تہِ دعوت یی، دیٖنُک ییٚلہِ تہِ پیغام یی، اتھ پیغامس چھِ عملی جامہٕ لاگنٕچ کوٗشش تگدو مےٚ تہِ کرٕنۍ، تۄہہِ تہِ کرٕنۍ۔ اللہ دِیِن عملہِ ہُنٛد توفیق۔ اصل اوس اَسہِ پٔتِم عنوان، سُہ اوس میتس منسلک اَسہِ چلان۔ میتہٕ سٕنٛدۍ تہِ چھِ واریاہ حالات۔ امہِ برونٛٹھ ییٚلہِ قریب المرگ شخص آسہِ، تٔمِس سۭتۍ کیٛاہ کرو؟ پتہٕ ییٚلہِ أچھ بنٛد گژھن، روح پرواز گژھِ، مُردٕ آسہِ، أمِس کِتھ کٔنۍ دِمو غسل، أمِس کِتھ کٔنۍ دِمو کفن، أمِس کِتھ کٔنۍ بناوو قبر، سُنتُک طریٖقہٕ کیٛاہ چھُ غسل دِنُک، کفن لاگنُک، کفن ولنُک، پتہٕ قبر بناونُک، قبر کھننُک، سُنتُک اصلی طریٖقہٕ کیٛاہ چھُ؟ یِم چھِ واریاہ عنوانات، تہٕ انشاءاللہ یِمن پٮ۪ٹھ تہِ گژھِ وقتاً فوقتاً کتھ۔ اگر زندگی ٲس، زندگی باقی ٲس، اصل چھُ زندگی تامتھٕے۔ ییٚلہِ انسانس زُو چھُ، تیٚلہِ ہیٚکہِ سٲری چیٖز کٔرِتھ تہِ، عملٲوِتھ۔ اللہ تعالیٰ ہس گژھِ منٛگُن عمرِ برکت تہِ، بیٚیہِ گژھِ رۄبس صحت منٛگُن۔ صحت چھُ بار بار ونان، عظیٖم نعمت صحت۔ اللہ کٔرِن صحت عطا، صحت و عافیت کٔرِن عطا۔ وۄنۍ ییٚلہِ دود یی تہِ آسہِ رۄب سٕنٛدِ طرفہٕ، یہِ تہِ آسہِ کُنہِ ساتہٕ آزمٲیش، کُنہِ ساتہٕ امتحان، کُنہِ ساتہٕ ہیٚکہِ سزا تہِ ٲسِتھ۔ لیکن رۄبس ییٚلہِ وۄنۍ دود یی، پریشان گژھِ نہٕ گژھُن دٲدِس منٛز، رۄبس گژھِ منٛگُن شفا، رۄبس گژھِ منٛگُن شفا۔ البتہ أنٛدرۍ گژھِ صبرُک مزاج تھاوُن، صبرُک مزاج تھاوُن۔ تلاطمی گژھِ نہٕ انسان لاگُن، شکوہ شکایت گژھن نہٕ اورٕ یورٕ کرٕنۍ کِہیٖنۍ۔ البتہ رۄب سٕے برونٛہہ کنہِ ترٛوو پنُن فریاد، تکلیف چھُ، دود چھُ، دگ چھِ، یا اللہ تکلیفس کر شفا عطا۔ سُہ چھُ شفا دِنہٕ وول، شفا دِنہٕ وول چھُ حضرت اللہ جل۔ وَإِذَا مَرِضْتُ فَهُوَ يَشْفِينِ، جب میں بیمار ہوتا ہوں تو مجھے شفا دیتا ہے۔ تو شفا دِنہٕ وول چھُ حضرت اللہ جل شانہ۔ اصل ٲس اَسہِ کتھ چلان، میت یُس پتھ کُن پراپرٹی تراوان چھِ، اتھ چھِ ونان ترکہ۔ ترکہ تہِ ونوس، أمِس ونو، یُس یہِ تراون وول چھُ، أمِس ونو مورث، یُس وراثت پتھ کُن آسہِ تراوان۔ یُس اتھ وراثتس حٲصِل کرن وول آسہِ، تٔمِس چھِ ونان وارث۔ تٔمِس چھِ ونان وارث، أمِس چھِ ونان مورث۔ یا تریکہ ونوس، اتھ کُن یہِ پراپرٹی ترٛٲو، اتھ چھِ ونان تریکہ۔ اتھ منسلک ٲس اسہِ کتھ پٔتمیو دۄیو ترٛیٚیو جمعو پٮ۪ٹھ چلان۔ تہٕ گۄڈٕنیُک حق چھُ آسان بہرحال میتہٕ سُنٛد اتھ پراپرٹی منسلک، سُہ گوٚو تجہیز و تکفین، یتھ منٛز کفن یی، یتھ منٛز دفن یی، یتھ منٛز غسل یی، سرٛان چھُ کرُن، کفن چھُ ولُن، قبر چھِ کھنٕنۍ، اتھ ہیٚکہِ کُنہِ ساتہٕ خرچہٕ تہِ لٔگِتھ۔ اڑٮ۪ن جاین چھُ پوترِ پٮ۪وان ترٛاوُن۔ ییٚتہِ چھِ أسۍ خام سیرِ لاگان قبرِ منٛز، اڑٮ۪ن جاین چھِ پوترِ پٮ۪وان لاگٕنۍ، تتھ خٲطرٕ چھُ باضٲبطہٕ اکھ خرچہٕ آسان۔ اڑٮ۪ن جاین چھُ باضٲبطہٕ قبر کھننس تہِ بہرحال رقم پٮ۪وان دیُن، رقم پٮ۪وان۔ بہرحال تِمن چھُ پنُن سُہ حق۔ اگر کانٛہہ شخص معاوضہٕ گژھِ رٹُن، سُہ ہیٚکہِ معاوضہٕ تہِ رٔٹِتھ۔ لیکن وۄنۍ اگر للہ یہِ کٲم یی کرنہٕ، اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ یی کٲنٛسہِ خٲطرٕ کفن سُونہٕ، پتہٕ یِیَس سرٛان دِنہٕ، پتہٕ یِیَس قبر کھننہٕ، یِم چھِ ثواب بوٚرُت عمل، یِمن چھُ سٮ۪ٹھاہ اجر اللہ تعالیٰ سٕنٛدِس بارگاہس منٛز۔ یِم اتھ گژھِ کٲنٛسہِ بکار لگٕنۍ، یِم اتھ گژھِ کٲنٛسہِ بکار لگٕنۍ۔ اسہِ تہِ تُلہِ ترٛایہِ کانٛہہ، چھلہِ چھۄکہِ کانٛہہ، اسہِ تہِ دفنایہِ کانٛہہ۔ یہِ چھِ پٮ۪وان نیت کرٕنۍ کُنہِ تہِ کامہِ منٛز، کُنہِ تہِ کامہِ منٛز پٮ۪وان یہِ نیت بناوٕنۍ۔ تہٕ بہٕ اوسُس وَنان، گۄڈٕنیُک حق چھُ مُنسلک اَتھ پراپرٹی مُنسلک تجہیز و تکفین۔ دوٚیِم حق چھُ مُنسلک اَتھ پراپرٹی مُنسلک، سُہ گوٚو، حالانکہ قرآنَس منٛز چھُ آمُت گۄڈٕنیُک تذکر وصیتُک، وصیت، لیکن یہِ بنوو پتہٕ فقہاء کرامو اَمِچ ترتیٖب۔ فقہاء تہِ چھِ بڑٕ اہم۔ یتھ ییٚلہِ تِمو احادیثن پٮ۪ٹھ غور کوٚر، تِمو یتھ حدیث منٛز زیادٕ تاکید وٕچھ، زیادٕ تاکید وٕچھ، سُہ تھوٚو فرض کِس درجس منٛز۔ تَمہِ پتہٕ ییٚلہِ کُنہِ چیٖز منٛز وٕچھُکھ تھوڑا اَمِچ نرمی پہن، یعنی یوٗت ہُتھ منٛز چھُ تاکیدُک حُکم، یتھ منٛز چھُنہٕ یوٗت تاکیدُک حُکم کینٛہہ، یہِ تھوٚوُکھ واجبہٕ کِس درجس منٛز۔ یِتھَے کٔنۍ پتہٕ یتھ منٛز چھُ زیادٕ تاکید چھُنہٕ کینٛہہ، سُہ تھوٚوُکھ سُنتہٕ کِس درجس منٛز۔ پتہٕ وٕچھُکھ کُنہِ ساتہٕ کانٛہہ عمل یِژھ یتھ یُس حضوٗرو کُنہِ ساتہٕ کٔر، کُنہِ ساتہٕ کٔرٕکھ نہٕ کِہیٖنۍ، سُہ تھوٚوُکھ مُستحب کِس درجس منٛز۔ ورنہ قرآنس تہٕ احادیثس منٛز چھنہٕ کُنہِ جایہِ یہِ آمُت بیان کرنہٕ، یہِ گوٚو فرض تہٕ یہِ گوٚو سُنت۔ قرآن چہِ واریاہ آیتہٕ چھِ تِم ییٚتہِ بظٲہر امر چھُ، امرُک حُکم چھُ۔ حالانکہ گوٚژھ گژھُن فرض ثٲبت، مگر فرض چھُنہٕ گژھان تَمہِ سۭتۍ ثٲبت کینٛہہ۔ وۄنۍ چھِ فقہاہن ہٕنٛز اکھ ترتیٖب اکھ، یتھ منٛز زیادٕ تاکیدی حُکم وٕچھُکھ، سُہ تھوٚوُکھ فرض کِس درجس منٛز، کانٛہہ تھوٚوُکھ واجبہٕ کِس درجس منٛز، کانٛہہ تھوٚوُکھ سُنت مؤکدہ کِس درجس منٛز، کانٛہہ تھوٚوُکھ سُنت غیر مؤکدہ کِس درجس منٛز، کانٛہہ چیٖز تھوٚوُکھ مُستحب کِس درجس منٛز۔ فقہاء کرامو کوٚر ترتیٖب بیان یِتھ کٔنۍ، تجہیز و تکفین گۄڈٕنیُک چیٖز، دوٚیِم چیٖز یُس یی کرنہٕ، سُہ گوٚو یہِ ہسا أمِس ما آسہِ میتَس زندگی منٛز قرض روٗدمُت، قرض روٗدمُت۔ قرض چھِ بڑٕ اہم فکر تھاوٕنۍ۔ کٲنٛسہِ ہُنٛد کانٛہہ چیٖز، کٲنٛسہِ ہُنٛد کانٛہہ پونٛسہٕ، یہِ گژھِ زندگی منٛز نکھٕ والُن، یہِ گژھِ زندگی منٛز نکھٕ والُن۔ اگر کُنہِ ساتہٕ اللہ تعالیٰ دِیِن نجات، ییٚتہِ تھوڑا شرمندگی تُلٕنۍ تہِ پیٚیہِ، پرواے چھُنہٕ کینٛہہ۔ ییٚتیُک چھُ لۄکُٹ مسلہٕ، ییٚتیُک چھُ لۄکُٹ مسلہٕ۔ مسلہٕ چھُ مےٚ تہٕ تۄہہِ برٛونٛہہ کَنہِ آخرتُک مسلہٕ۔ تَتہِ گژھِ نہٕ اِنسان پریشان گژھُن، تَتہِ گژھِ نہٕ کٲنٛسہِ دارٕ وول آسُن، تَتہِ گژھٮ۪س نہٕ کٲنٛسہِ ہُنٛد قرضہٕ آسُن، تَتہِ گژھٮ۪س نہٕ کٲنٛسہِ ہٕنٛز زٔمیٖن رَژھ آسٕنۍ روٗزمٕژ کِہیٖنۍ۔ سُہ چھُ بڑٕ خطرناک تہٕ نازُک معاملہٕ۔ آخرتُک معاملہٕ چھُ بڑٕ نازُک معاملہٕ۔ گوٚو یُس اِنسان یِتھ کٔنۍ حج خٲطرٕ چھُ اِنسان صاف تہٕ شُد گژھان، یہِ چھُ تیٲری کران، یِمن سۭتۍ نیاے آسہِ، یِمن سۭتۍ اختلاف آسہِ، کیازِ یہِ چھُ تِمن سۭتۍ کران صلح کرنٕچ کوٗشِش۔ بہٕ گوٚژھُس گژھُن شُد گٔژھِتھ۔ پتہٕ ییٚلہِ تور چھِ گژھان، تَتہِ حجِ بیت اللہ چھِ کران، پتہٕ چھِ یہِ گژھان تیُتھُے زن چھِ پننہِ ماجہِ آسان نوٚو زامُت۔ أمِس چھِ اللہ تعالیٰ سٲری خطا کران معاف۔ لیکن تَمہِ سفرٕ کھۄتہٕ تہِ چھُ اہم سفر مےٚ تہٕ تۄہہِ برٛونٛہہ آخرتُک سفر۔ حجُک سفر تہِ چھُ اہم سفر، مگر تَمہِ سفرٕ کھۄتہٕ تہِ زیادٕ اہم سفر، اہم سفر، وہ تو آخرت کا سفر ہے۔ آخرت کہِ سفرٕ خٲطرٕ گژھِ آسُن شُد اِنسان، صاف تہٕ پاک اِنسان۔ کُنہِ گژھِ نہٕ أمِس لور آسُن، اکھ رژھ، ہُہ پیوٗنٛت، ہُہ پیوٗنٛت۔ روٚٹمُت آسہِ کُنہِ ساتہٕ گورمنٹُک کانٛہہ چیٖز، کانٛہہ رقم وغیرہ گوٚمُت ہڑپ، یہِ چھُ ترٛاوُن اَتھ کھاتَس منٛز واپس۔ یہِ چھُ اَتھ خزانس منٛز ترٛاوُن وۄتھ واپس۔ کمہِ نوعیت ترٛایہِ، کیٛاہ طریٖقہٕ کرِ، یہِ گوٚژھ نہٕ روزُن کینٛہہ۔ وۄنۍ آخرت پٮ۪ٹھ ییٚلہِ اِنسان دُنیا پٮ۪ٹھ ییٚلہِ آخرتُک سفر روانگی ہُنٛد آسہِ، تَمہِ برونٛٹھ گژھِ آسُن اِنسان صاف تہٕ شوٚد۔ اس لیے دوٚیُم حق، دوٚیُم حُکُم اَتھ طریٖقس منسلک، سُہ گوٚو قرض ما آسہِ روٗدمُت زندگی منٛز، گۄڈٕ یی قرض نکھٕ والنہٕ۔ قرآنن ووٚن بار بار، أکِس جایہِ، بیٚکِس جایہِ، بیٚکِس جایہِ، بیٚکِس جایہِ قرضُک تذکرٕ، گۄڈٕ یی قرض نکھٕ والنہٕ، گۄڈٕ یی قرض نکھٕ والنہٕ، تَمہِ پتہٕ یی پراپرٹی بٲگراونہٕ۔ گویا دوٚیُم حُکُم یُس طریٖقس منسلک چھُ، پراپرٹی منسلک چھُ، سُہ گوٚو قرض نکھٕ والُن۔ ترٛیٚیِم حُکُم یُس پراپرٹی منسلک چھُ، سُہ گوٚو میتن ما آسہِ زندگی منٛز وصیت کٔرمٕژ، میتن ما آسہِ زندگی منٛز وصیت کٔرمٕژ، سُہ وصیت یی پوٗرٕ کرنہٕ، سُہ وصیت یی نٲفذ کرنہٕ، سُہ وصیت یی نٲفذ کرنہٕ۔ مالہٕ کِس ترٛیٚیِمِس حصس منٛز، ون تھٲرڈ، یا مالہٕ کِس ترٛیٚیِمِس حصس منٛز گژھِ وصیت نٲفذ۔ اور یہِ کوتاہ چھُ بڑٕ اہم چیٖز اکھ۔ یہِ چھُنہٕ لۄکُٹ چیٖز، لۄکُٹ چیٖز۔ اَوے ووٚن مےٚ بار بار، یہِ وصیت ٲس گۄڈٕ فرض، ییٚلہِ نہٕ وراثتٕکۍ احکام نٲزِل ٲسۍ گٔمٕتۍ کینٛہہ۔ پتہٕ ییٚلہِ وراثتٕکۍ احکام نٲزِل گٔے، اَمہِ پتہٕ بنے وصیت، یہِ فرضیت حُکم گوٚو منسوخ، لیکن مستحب چھُ ضروٗر۔ لیکن کُنہِ ساتہٕ بنہِ یِہے وصیت کرٕنۍ فرض بیٚیہِ دُبارٕ، کُنہِ ساتہٕ بنہِ وٲجِب تہِ، کُنہِ ساتہٕ بنہِ سُنت تہِ، کُنہِ ساتہٕ بنہِ افضل تہٕ بہتر۔ اگر مثلاً، اگر کٲنٛسہِ شخصس زندگی منٛز اوس حج کرنے روٗدمُت، حج اوسُس فرض گوٚمُت، پتہٕ کوٚرُن نہٕ حج کینٛہہ، زندگی منٛز اوس حج فرض گوٚمُت، پتہٕ کوٚرُن نہٕ حج کینٛہہ۔ اوے چھِ فقہا اکھ مسلہٕ کران بیان، اگر أکِس انسانس یوٗت رقم جمع گوٚو یتھ پٮ۪ٹھ حج فرض گوٚو، پتہٕ ہیٚکہِ نہٕ تٔمِس کٕہٕنۍ تہِ بہانہٕ ؤنِتھ، مےٚ چھُ وُنہِ گوٚبرس کرنے، مےٚ چھُ وُنہِ کورٮ۪ن کرنے، یہِ ہیٚکہِ نہٕ زٕہٕنۍ تہِ بہانہٕ ؤنِتھ۔ نہ چھُ یہِ شریعتس نِش مقبوٗل۔ کیازِ أسۍ یُس خاندرن پٮ۪ٹھ اسراف تہٕ فضوٗل خرچی چھِ کران، خدایَن تہٕ رسولِ خدایَن دیُت نہٕ تَمیُک حُکُم کینٛہہ۔ اس لیے گۄڈٕنِچ عمل چھِ مقدم، اگر سرمایہِ جمع گوٚو، یِنہٕ گژھنُک خرچہٕ ہیٚکہِ برداشت کٔرِتھ، أمِس چھُ حج کرُن فرض۔ وۄنۍ اگر یہِ اتھ دوران أمِس باسہِ ہا بہٕ چھُس مرن وول، یا اچانک ہیٚکہِ موت یِتھ تہِ انسانس، چونکہ انسان چھُنہٕ زٲنِتھ کینٛہہ زندگی کی شام کب ہو جائے، زندگی کی شام کب ہو جائے۔ اللہ کے رسول نے ایک صحابی کو نصیحت کرتے ہوئے فرمایا، "کن فی الدنیا کأنک غریب او عابر سبیل۔" اے عبداللہ، دنیا میں اس طرح رہو، زن چھُکھ ژٕ وۄپر اجنبی یا چھُکھ ژٕ سفر اکہِ جایہِ پٮ۪ٹھ بیٚکِس جایہِ طے کران۔ اسی طرح اپنی زندگی کو جانو اور سمجھو۔ امہِ پتہٕ چھُ صاحب صٲب بیان کران، بہٕ ہسا اوسُس پنٕنۍ یار دوست رٹان، پنٕنۍ رفیٖقن رٹان۔ وَإِذَا أَصْبَحْتَ فَلَا تَنْتَظِرِ الْمَسَاءَ۔ صبحُک وقت ییٚلہِ کڑان ٲسِو، شامس ٲسۍزیو نہٕ انتظار کران کینٛہہ۔ وَإِذَا أَمْسَيْتَ فَلَا تَنْتَظِرِ الصَّبَاحَ۔ ییٚلہِ شامُک وقت کڑان ٲسِو، صبحس ٲسۍزیو نہٕ انتظار کران۔ کیا معلوم زندگی کی شام کب ہو جائے۔ آنحضرت صلی اللہ علیہ وسلم ٲسۍ لُقمہٕ تُلان، دہانِ مبارکس نزدیٖک وٲتِتھ اوس حضوٗرن شک گژھان، یہِ لُقمہٕ گژھیا اندر دٲخل کِنہٕ نہ۔ أسۍ چھِ دُنیاہس منٛز یِتھ کٔنۍ بِہِتھ، ژوٚپ دِتھ، موٗل دِتھ، زن چھِ ابداً ابدا مےٚ تہٕ تۄہہِ دُنیاہس منٛز روزُن۔ ییٖژ چھِ تیٲری بہٕ تہٕ تُہۍ کران دُنیا خٲطرٕ، زن چھِ ابداً ابدا ییٚتی کڑُن، زن چھِ ابداً ابدا ییٚتی روزُن۔ حالانکہ کینٛہہ ؤری، کینٛہہ ؤری، قرآن ونان، ییٚلہِ تُہۍ آخرتُک سُہ منظر وٕچھِو، تۄہہِ باسہِ کأنهم یوم یرونها لم یلبثوا الا عشیة او ضحاها۔ تۄہہِ باسہِ دُنیہٕچ سُہ زندگی، یا باسیو تۄہہِ أکِس صبحس روٗدمٕتۍ یا أکِس شام کِس وقتس روٗدمٕتۍ۔ انتہٲئی قلیل زندگی۔ قرآنُک اعلان چھُ، کان مقدارہ 50 الف سنہ۔ قیامتُک اکھ دۄہ دُنیہکٮ۪ن 50,000 ؤرین برابر۔ پتہٕ رلاوو یہِ زندگی، یہِ چھُ ؤہرین منٛز 50، 60، 70، تیٚلہِ یی نہٕ لمحس منٛز تہِ یہِ زندگی کِہیٖنۍ۔ آخرت چہِ زندگی مقابل دُنیاوی زندگی یی نہٕ لمحس منٛز تہِ کِہیٖنۍ۔ لمحس منٛز تہِ۔ اللہ اکبر۔ گویا أسۍ چھِ دُنیاہس منٛز یِتھ کٔنۍ بسان، یِتھ کٔنۍ بیٚیہِ تہِ تیٲری کران، زن چھِنہٕ ابدا ابدا بیٚیہِ تہِ دُنیاہس منٛز روزُن۔ آگاہ اپنی موت سے کوئی بشر نہیں ہے، سامان 100 برس کا پل کی خبر نہیں۔ أچھ ٹِنٛڈ ہٕنٛز نہٕ پَے۔ بہٕ کتھٕ کران، تُہۍ میانہِ کتھٕ بوزان، اَسہِ ما چھا کٲنٛسہِ أکِس گارنٹی نیٚبرٕ کنہِ کہِ آسو أسۍ زِندٕ؟ کب زندگی کی شام ہو جائے، کہ شام ہونے سے پہلے بہٕ وٕچھٕ پنٕنۍ زندگی۔ اَمہِ پتہٕ چھُ مےٚ بیٛاکھ حق بنان، سُہ گوٚو وصیت۔ اوے چھُ وصیتُک حُکم بدستور موجود۔ حج گوٚو فرض، أمِس چھُ لٲزم وصیت کرٕنۍ۔ بھائی، اگر نہٕ بہٕ زندگی روٗز کِہیٖنۍ، اگر نہٕ بہٕ زِندٕ روٗدُس کِہیٖنۍ، مےٚ انتقال گوٚو، اس لیے میانہِ طرفہٕ کٔرۍزیو میون حج، یتھ ونان چھِ حج بدل۔ لیکن ییٚتہِ بیٛاکھ مسلہٕ، حج بدل کرِ سُے، ییٚمۍ گۄڈٕ پنُن حج آسہِ کوٚرمُت۔ حج بدل ہیٚکہِ سُے کٔرِتھ، ییٚمۍ گۄڈٕ پنُن حج آسہِ نکھٕ وولمُت، سُے ہیٚکہِ حج بدل، یعنی بیٚکہِ سٕنٛدِ طرفہٕ حج کٔرِتھ۔ اس لیے أمِس شخصس، ییٚمِس زندگی منٛز حج فرض گوٚو، حج فرض گوٚو، اکثر لُکھ چھِ تِم، یِم حج فرض چھِ آسان گوٚمُت۔ پتہٕ اگر حج روٗد کرنَے، اللہ تعالیٰ سٕنٛدِس بارگاہس منٛز چھُ جواب دِنۍ۔ اللہ تعالیٰ سٕنٛدِس بارگاہس منٛز گژھِ پرٛژھ گٲر، ژےٚ پٮ۪ٹھ گوٚو حج فرض، حج فرض، تَمہِ پتہٕ کوٚرُتھ نہٕ حج، وَن ژٕ کیٛاہ جواب دِمہٕ بہٕ یا تُہۍ اللہ تعالیٰ سٕنٛدِس بارگاہس؟ اس لیے ییٚتہِ بنہِ وصیت کرٕنۍ واجب۔ ییٚتہِ بنہِ وصیت کرٕنۍ واجب، میانہِ طرفہٕ کٔرۍزیو میون حج۔ اگر کانٛہہ شخص صاحبِ نصاب اوس، صاحبِ نصاب اوس، أمِس چھُ کیٛاہ زکوٰۃ لٲزم گٔمٕژ، پتہٕ چھِ أمِس پَے، مےٚ دِژ نہٕ زکوٰۃ عمرِ منٛز کِہیٖنۍ، بہٕ کَرٕ یہِ حساب، بہٕ کَتہِ پٮ۪ٹھ بَنیٛاو صاحبِ نصاب؟ یہِ چھُ اکھ زیوٗٹھ مسلہٕ اکھ۔ پتہٕ انداز لگٲوِتھ أمِس یہِ پنُن ظُن وَنہِ، پنُن گُمان وَنہِ، بہٕ کَمہِ ساتہٕ بَنیٛاو صاحبِ نصاب، یعنی میٛٲنۍ مٲلی حالت کَمہِ ساتہٕ بَنے بہتر، کٔژ ؤری آسن گٔمٕتۍ؟ قریباً گٔے 5 ؤری، قریباً گٔے 10 ؤری، قریباً گٔے 15 ؤری۔ وۄنۍ أمِس چھُ 15 ؤرین ہٕنٛز زکوٰۃ لٲزم کَڑٕنۍ، 15 ؤرین ہٕنٛز زکوٰۃ۔ أمِس چھُ وصیت کرٕنۍ چھِ أمِس واجب، أمِس چھُ وصیت کرٕنۍ چھِ أمِس لٲزم تہٕ ضروٗری۔ تو گوٚبرو، اگر ہا بہٕ زندگی منٛز درٛاس، مگر میانہِ مرنہٕ پتہٕ اگر نہٕ بہٕ زندگی منٛز زکوٰۃ ہیوٚکُس نکھٕ وٲلِتھ، یہِ چھُ قرضہ۔ اس لیے یہِ، ییٚمہِ ساتہٕ یۄس، أمِس پزِ وصیت تھاوٕنۍ کٔرِتھ، میٲنۍ زکوٰۃ وٲلۍزیو نکھٕ۔ اول چھِ کوٗشِش کرٕنۍ، کوٗشِش کیٛاہ، گۄڈٕ چھِ وژھو وٕچھو اِنسانَس یہِ عمل، یہِ فرض والُن نکھٕ۔ اِنسانَس پزِ فرض پانے نکھٕ والُن۔ اِنسانَس پزِ زندگی منٛز پانے کوٗشِش کرٕنۍ، گۄڈٕنیتھ زکوٰۃ، یہِ گویا کہِ یہِ وصیت کرٕنۍ چھِ کیٛاہ؟ واجب۔ یِتھے کٔنۍ اگر کٲنٛسہِ شخصس روزٕ آسہِ روٗزمُت، بہٕ نہ حض بیوٗٹھُس نہٕ فلٲنۍ ؤریَس منٛز روزدار کِہیٖنۍ، یہِ حض مےٚ چھُٹے 5 دۄہ روزٕ، 10 دۄہ روزٕ، بہٕ ہیوٚکُس نہٕ روزدار بِہِتھ کِہیٖنۍ، أمِس چھِ وصیت کرٕنۍ فرض۔ گۄڈٕنیُک چھُ لٲزِم چھُس تَمیُک قضا کرُن، وۄنۍ اگر نہٕ قضا ہیوٚک کٔرِتھ کِہیٖنۍ، أمِس گژھِ وصیت نامہٕ آسُن لیکھِتھ، مےٚ چھِ ییٖتۍ روزٕ چھُٹیمٕتۍ، یِمن روزن ہُنٛد دیٖزیو فدیہ۔ أکِس دۄہس اکھ صدقے فطر، أکِس دۄہس اکھ صدقے فطر۔ اگر 10 دۄہ چھُٹے، تیٚلہِ گٔے 10 صدقے فطر۔ یِتھے کٔنۍ حساب لگہِ، اگر اکھ ماہ رمضان اوس چھُٹیومُت، تیٚلہِ گوٚوس برابر اَکہِ ماہ رمضانٕکۍ، یعنی 30 دۄہن ہٕنٛدۍ 30 صدقے فطر۔ گویا 50 اِنٹوٗ کرو 30، یہِ گوٚو کوتاہ رقم سَنہِ۔ یِتھے کٔنۍ چھُس وصیت کرٕنۍ لٲزم تہٕ ضروٗری۔ یِتھے کٔنۍ کٲنٛسہِ ہُنٛد قرض آسہِ روٗدمُت، کٲنٛسہِ ہُنٛد قرض آسہِ روٗدمُت، اَوَے چھُ وصیتُک حُکُم۔ نبی پاک صلی اللہ علیہ وسلم فرمو، یُس وصیت کٔرِتھ موٗد، یہِ موٗد زَن مُتقی اِنسان۔ وصیت کٔرِتھ یُس شخص موٗد، یہِ موٗد صاحبِ تقویٰ۔ وصیت کٔرِتھ یُس شخص موٗد یا لیٚچھِن وصیت، تَمہِ پَتہٕ گوٚوس انتقال، ومات مغفورا لہ، اس کی تو مغفرت ہو گئی، أمِس گٔے مغفرت۔ ورنہ اگر یِتھے کٔنۍ معاملات بِکھرٲیِتھ روٗدۍ، چھِکرٲوِتھ روٗدۍ، ہۄپٲرۍ داران، یپٲرۍ داران، ہُمۍ سُنٛد اوٚنمُت خلط ملط کوٚرمُت، کیٛاہ جواب دِمہٕ پتہٕ؟ کوتاہ والو نہ، کوتاہ والو أسۍ نہ؟ اس لیے چھُ بڑٕ اہم چیٖز ترٛکرِ منٛز تولن وول بڑٕ خصوٗصی دھیان تھٲوِتھ، مینن وول خصوٗصی دھیان تھٲوِتھ، تولن وول خصوٗصی دھیان تھٲوِتھ، تجارت کران کران خصوٗصی دھیان تھٲوِتھ، قلم چلاوان چلاوان خصوٗصی دھیان تھٲوِتھ، ہمسایہ دٲری منٛز زندگی گُزاران کران خصوٗصی دھیان تھٲوِتھ۔ کُنہِ اعتبار گوٚژھُس نہٕ بہٕ خسارس منٛز تہٕ نۄقصانس منٛز۔ گویا میتہٕ سُنٛد ترٛیٚیِم حق، پراپرٹی منسلک، سُہ گوٚو وصیت۔ وصیت، یہِ چھُ اکھ بڑٕ اہم چیٖز اکھ۔ اَمہِ پتہٕ چھُ پتہٕ ژوٗرِم حق۔ وصیتس گٔے اَسہِ پٔتمہِ پھِرِ تہِ وضاحت، بیٚیہِ تہِ آسہٕ کینٛہہ کتھ اَتھ وصیتس متعلق، بہرحال اَتھ کرٕ بہٕ بیٚیہِ کُنہِ موقعس پٮ۪ٹھ وضاحت۔ البتہ ژوٗرِم حُکُم یُس میتہٕ سٕنٛدِس پراپرٹی منسلک چھُ، سُہ گوٚو میراث پتہٕ تقسیٖم کرٕنۍ۔ گویا ببس گوٚو انتقال، ٹٲٹھِس گوٚو انتقال، اَمہِ پتہٕ چھِ کیٛاہ وراثت بٲگراوٕنۍ۔ یہِ چھُنہٕ قطعاً حق بنان اگر والدہ زِندٕ آسہِ۔ والدہ بیٚہہِ سٲرسٕے پٮ۪ٹھَے کَنۍ، یہِ دی نہٕ وراثت بٲگراونَے کِہیٖنۍ۔ نہ، والدہ چھُ پَنُن حق تھوٚومُت خۄدایَن تہٕ رسوٗلِ خۄدا۔ گوٚو یہِ نی پَنُن حق، باقی چھُ وٲرِث در مٔنٛزۍ وراثت۔ گویا میتَس آسَن یِم پَتھ کُن شُرۍ آسنَس یا بٔچی آسَن، تِمَن منٛز گژھِ وراثت تقسیٖم۔ وراثت تقسیٖم کرنَس منٛز چھُ تاکیٖدی حُکُم، یہِ ٲسِو فوراً بٲگراوان۔ چوٗنٛکہِ اگر ژوٗرمہِ دۄہ، پٲنٛژمہِ دۄہ وراثت بٲگراونہٕ یی، اَمہِ ساتَن چھِ دِلَن منٛز نرمی آسان، اَمہِ ساتَن چھُ بوے دِنہٕ خٲطرٕ تہِ تیار آسان، پَتہٕ چھُ أمِس شیطان ورنہ حملہٕ کران۔ اَوَے چھُنہ حُکُم، نمازِ منٛز ٲسِو جلدی کران۔ جلدی مطلب کیٛاہ گوٚو؟ یعنی نمازِ ہُنٛد وقت گوٚو، یہِ ٲسِو وقتس پٮ۪ٹھ ادا کران۔ یہِ چھُ اصل حضرت علی صٲب بیان کران۔ مےٚ ہسا کٔر نبی پاک سُنٛد وصیت، "عجلوا بالصلاة قبل الفوت"، نمازِ منٛز کٔرۍزیو جلدی فوت گژھنہٕ برٛونٛہہ۔ جلدی مطلب گوٚو، نمازِ ہُنٛد وقت گوٚو، یہِ گژھِ وقتس پٮ۪ٹھ ادا کرٕنۍ۔ دُکان پیٚتن کُنہِ ساتہٕ بنٛدٕے تھاوُن، پرواے چھُنہٕ کِہیٖنۍ، یہِ چھُنہٕ تیوٗت مسلہٕ کینٛہہ، لیکن نماز گژھِ نہٕ راوٕنۍ کینٛہہ۔ آفسس پیٚتن کُنہِ ساتہٕ دروازٕ بنٛدٕے تھاوُن، مگر نماز گژھِ نہٕ راوٕنۍ کینٛہہ۔ نماز چھُ بڑٕ اہم چیٖز۔ کامہِ پیٚتن کُنہِ ساتہٕ چھُٹی کرٕنۍ، پرواے چھُنہٕ کینٛہہ 10 مِنٹو خٲطرٕ، مگر یہِ چھُ نماز چھُ بڑٕ اہم چیٖز۔ ییٚمِس نہٕ نمازِ ہٕنٛز اہمیت روٗز، ییٚمِس دُکانٕچ اہمیت روٗز، أمۍ سُنٛد ایٖمان کتہِ تہِ مُکمل؟ ییٚمِس مُلازمت روٗز ٹٲٹھ نمازِ مُقابل، أمۍ سُنٛد ایٖمان کتہِ روٗد تیٚلہِ مُکمل؟ ییٚمِس پنٕنۍ کھیتی باڑی روٗز ٹٲٹھ تہٕ نماز ترٲوٕن أتی، ول پتہٕ پرو اِکوٹے دِگرس، شامس پرو اِکوٹے قضا کٔرِتھ۔ قضا کٔرِتھ نماز پرٕنۍ چھُ انتہٲیی ضروٗری۔ تہٕ بہٕ اوسُس عرض کران، میتہٕ سُنٛد ترٛیٚیِم حق پراپرٹی منسلک، سُہ گوٚو وراثت تقسیٖم کرٕنۍ۔ البتہ بیٛاکھ چیٖز، اگر مول زندگی منٛز چھُ، حیات چھُ مول، اولاد ہیٚکہِ تٔمِس قطعاً جبر کٔرِتھ، وَلہٕ مےٚ دِ پنُن حق۔ اولاد کیٛاہ پنُن حق ژھانڈان؟ یہِ ہیٚکہِ نہٕ، أمِس کیُتھ پنُن حق؟ وُنہِ چھُ مٲلِکِ مجاز، وُنہِ چھُ اَتھ پراپرٹی پٮ۪ٹھ پوٗرٕ اختیار تھاوان والد صٲب۔ وُنہِ چھُ اَتھ پراپرٹی پٮ۪ٹھ پوٗرٕ اختیار تھاوان۔ کُنہِ ساتہٕ چھُ میٖراث آسان زَنہِ ہٕنٛدِ طرفہٕ، شریٖکِ حیات سٕنٛدِ طرفہٕ۔ واریاہَن جایَن چھُ میٖراث آسان شریٖکِ حیات سٕنٛدِ طرفہٕ۔ بیٚیہِ اولاد ہیٚکہِ نہٕ مٲلِس ماجہِ مجبوٗر کٔرِتھ کِہیٖنۍ۔ کَتھ صوٗرتس منٛز؟ ییٚلہِ خاتوٗن آسہِ مٲلِک، یہِ ہیٚکہِ تٔمِس ؤنِتھ، "وَلہٕ مےٚ دِ پَنُن حِصہٕ۔" ییٚلہِ مول آسہِ مٲلِک، پراپرٹی ہُنٛد مٲلِک آسہِ مول، اولاد ہیٚکہِ تٔمِس قطعاً مجبوٗر کٔرِتھ، "وَلہٕ مےٚ دِ پَنُن حِصہٕ۔" اولاد کیٛاہ پَنُن حِصہٕ ژھانٛڈان؟ أمِس چھُیی نہٕ وُنہِ پَنُن حِصہٕ۔ گویا أمِس بَنہِ تَمہِ ساتہٕ پَنُن حِصہٕ، ییٚلہِ مول أچھ تُلہِ۔ گویا أچھ بنٛد کٔرِتھ یُس پراپرٹی بٲگراونہٕ یی، زٔمیٖن جایداد بٲگراونہٕ، تٔتھۍ چھِ وَنان وراثت۔ وۄنۍ اگر زندگی منٛز مول کُنہِ ساتہٕ پنٛنِس بَچَس دی، زندگی منٛز مول کُنہِ ساتہٕ پنٛنِس اولادَس حِصہٕ دی، أسۍ چھِ زندگی منٛز یہِ کران تقسیٖم۔ پَتھ کُن حظ روزِ بہٕ پَتہٕ نیٛاے، یِم حظ پَتہٕ کَلہٕ پھاٹھوان، کَلہٕ پھاٹھ۔ یَتھ گٔے یِم کینٛہہ ؤری، یِمَن چیٖزَن کُن، یِمَن زٔمیٖن پِتَن کُن وغیرہ وغیرہ، نیتَن منٛز گٔے یہِ ہسا خرٲبی۔ آز چھُ بوے بٲے سُنٛد دُشمَن، بیٚنہِ بٲے سٕنٛز دُشمَن۔ اللہ تعالیٰ دِیِن نجات، تِم شکایتہٕ چھِ یِوان، یہِ حظ سحر کران، ہُہ حظ سحر کران۔ اولاد چھُ مٲلِس ماجہِ سحر کران۔ یہ تو المیہ، خواتین چھِ یِمن گُناہن منٛز واریاہ مرتکب گژھان۔ سحر بڑٕ خطرناک چیٖز۔ اوے فرمو نبی پاک صلی اللہ علیہ وسلم، ہلاک کرن وٲلۍ گُناہ ستھ، ستن ہٕنٛز لسٹ کٔر بیان۔ تتھ منٛز فرموکھ السحر، اکھ چیٖز چھُ سحر۔ سحر کرن وٲلِس گژھِ نہٕ شفاعت حٲصِل کینٛہہ جناب رسول اکرم۔ بڑٕ خطرناک چیٖز۔ امہِ نِش پنُن پان بچاوُن، خواتیٖنن تعلیٖم دِنۍ، خواتیٖنن تربیت کرٕنۍ۔ یِتھے کٔنۍ تہٕ اصل کیٛاہ اوسُس بہٕ کران عرض داشت؟ گوٚو زندگی منٛز اگر مٲلۍ پنٕنۍ پراپرٹی تقسیٖم کٔر، پنُن زٔمیٖن بٲگرووُن، یہِ یی نہٕ وراثت ماننہٕ۔ اتھ چھِ ونان گِفٹ، اتھ چھِ ونان ہِبہٕ۔ گویا یہِ دیُت مٲلۍ ہِبہٕ أمِس، یہِ دیُت مٲلۍ اکھ ہدیہٕ أمِس، یہِ دیُت مٲلۍ اکھ گِفٹ أمِس۔ تہٕ سُے بنہِ پتہٕ تمیُک اولاد، بنہِ تمیُک وٲرِث۔ لیکن زندگی منٛز ہیٚکہِ نہٕ اولاد پننِس مٲلِس جبر کٔرِتھ کِہیٖنۍ، پتہٕ نالہٕ ۂٹِس تھپھ کٔرِتھ، "وَلہٕ مےٚ ترٛاو پنُن حصہٕ، مےٚ ترٛاو پنُن حصہٕ۔" نہ، قطعاً ہیٚکہِ نہٕ اولاد پننِس مٲلِس جبر کٔرِتھ کہِ مےٚ ترٛاو حصہٕ۔ اولادس کیُتھ حصہٕ چھُ وُنہِ؟ گۄڈٕ چھُ مول مٲلِک، گویا ییٖتِس کالس مول زِندٕ چھُ، توٚتامَتھ چھُ أمۍ سُنٛد پوٗرٕ اختیار اَتھ پراپرٹی پٮ۪ٹھ آسان۔ اگر أمِس زندگی منٛز مرضی گٔے، بیٚیہِ پزِ کُنہِ ساتہٕ سونٛچُن، اولادس تہِ پزِ سونٛچُن، مٲلِس ماجہِ تہِ پزِ سونٛچُن۔ اگر اولادس ضروٗرت ٲس زیادٕ، مجبوٗری ہٕنٛدِس حالتس منٛز اوس، مٲلِس اوس یورٕ وُسعت ٹھیٖک، طاقت اوسُس ٹھیٖک، گُنجٲیِش ٲسٕس ٹھیٖک، پتہٕ رُکایہِ یہِ کانٛہہ چیٖز۔ اَتہِ بَنہِ مول تہِ مُجرِم اللہ تعالیٰ سٕنٛدِس بارگاہس منٛز۔ اولاد چھُ پھیہہ پھیہہ کران، سُہ چھُ رۄپیو دَہو دارِ ترسان، سُہ چھُ یۄس کورِ کرے خاندر، بٔچی کرے خاندر، سُہ چھُ ترسان، لیکن مول چھُ سٲرسٕے جبر کٔرِتھ بِہِتھ، یہِ چھُنہٕ بٲگراوٲنی کِہیٖنۍ۔ أمِس چھُ اللہ تعالیٰ وُسعت دِژمٕژ، أمِس تہِ پَزِ خیال تھاوُن۔ بیٛاکھ صوٗرت گٔے، اولاد کرِ مٲلِس ماجہِ جبر، وَلہٕ مےٚ ترٛاو حصہٕ۔ بیٚکہِ طرفہٕ چھُنہٕ مٲلِس تِژھ وُسعتٕے کِہیٖنۍ، یہِ چھُ پانہٕ محتاج، یہِ کیٛاہ دِیہِ پنٛنِس اولادَس؟ وۄنۍ أمِس چھُ پَنُن تہِ بہرحال خیال تھاوُن، پَنُن تہِ خیال تھاوُن۔ دُشوے طرفہٕ چھُ اِنصافٕچ صوٗرت کَرٕنۍ۔ بہرحال، یُس مےٚ آیتِ پاک تلاوت کٔر، یہِ چھُ سورۃ النساء، یوصیکم اللہ فی اولادکم للذکر مثل حظ الانثیین۔ اللہ تعالیٰ چھُ تۄہہِ وصیت کران، اللہ تعالیٰ چھُ تۄہہِ حُکُم دِوان تُہنٛدٮ۪ن اولادن ہٕنٛدِس بارس منٛز، فی اولادکم للذکر مثل حظ الانثیین۔ أکِس لڑکہٕ سُنٛد حصہٕ چھُ دۄن کورٮ۪ن برابر۔ أکِس لڑکہٕ سُنٛد حصہٕ چھُ دۄن کورٮ۪ن برابر۔ گویا اگر اکھ لڑکہٕ آسہِ، بیٚیہِ آسہِ کوٗر اکھ، لڑکس میلن 2 رۄپیہِ، کورِ میلہِ 1 رۄپیہِ۔ گویا ڈبل تہٕ سنگل۔ وۄنۍ چھُ کُنہِ ساتہٕ کانٛہہ وَنان، لڑکی کیٛازِ سنگل، لڑکہٕ چھِ ڈبل؟ ییٚتہِ ما چھُ ظُلُم گوٚمُت، زیادتی گٔمٕژ؟ یہِ چھِ ییٚتہِ مطلب أمِس چھِ کم گژھان، لڑکہٕ چھِ ڈبل گژھان۔ مگر ییٚلہِ بیٚکہِ طرفہٕ وٕچھو، لڑکہٕ سٕنٛدۍ تقاضہٕ چھِ زندگی ہٕنٛدۍ، أمِس چھُ واریاہ زیادٕ تقاضہٕ۔ گۄڈٕنیتھٕے چھِ أمِسٕے پٮ۪وان خرچی کَرٕنۍ۔ یُس یہِ بٔچی چھِ آسان، یہِ چھِ آسان کٲنٛسہِ مَٹہِ، ییٚمہِ ساتہٕ مٲلِس نِش آسہِ، أمۍ سٕنٛز کفالت چھِ مٲلِس ماجہِ مَٹہِ آسان۔ ییٚمہِ ساتہٕ کٲنٛسہِ ہٕنٛدٮ۪ن نِکاحن منٛز آیہِ، تَتہِ چھِ کفالت، زٔٹ، ژوٚٹ، مِٹ، یہ مرد کی ذمہ داری ہے۔ آز کل درٛایہِ خواتیٖن تہِ بازرس، سانہِ کورِ تہِ درٛایہِ بازرس، یِمن اوس نہٕ ورنہ کمانٕچ ضروٗرت کِہیٖنۍ۔ خاتوٗن چھِ ہوم منسٹر، مردس چھِ کمٲے تانُن، کمٲے چھس حوالہٕ کرٕنۍ شریٖکِ حیاتس۔ پتہٕ گریُک أنٛدرِم نظام، چوٗلہٕ کِتھ کٔنۍ چھُ چلاوُن، یہِ چھِ شریٖکِ حیات سٕنٛز کٲم۔ شریٖکِ حیات ورٲے یِمن ٲس نہٕ پریشٲنی تُلنٕچ ضروٗرت کِہیٖنۍ۔ پتہٕ ییٚلہِ وٕچھو خواتیٖنن کۭژاہ کٲم، اگر أسۍ وٕچھو یِمن گریلوٗ کٲم کۭژاہ، چھلُن چھۄکُن، ڈُوُن ڈالُن، رنہٕ پاک وغیرہ، تیٚلہِ یی نہٕ یِمن زَچہِ نال اَتھِ کینٛہہ، یِژھ چھِ گرس منٛز کامہِ۔ اَدٕ یِیہِ یِمن ٹایم پتہٕ دفتر تہٕ آفس گژھنُک۔ اس لیے للذکر مثل حظ الانثیین۔ بچن چھِ کفالت کرٕنۍ، بچن چھِ تعلیٖم تہٕ تربیت کرٕنۍ، بچن چھِ پرورش کرٕنۍ۔ یہ ذمہ داری والد پر ہے، یہِ چھَنہٕ خواتیٖنن پٮ۪ٹھ، یہِ چھَنہٕ ماجہِ پٮ۪ٹھ یہِ ذمہ دٲری کینٛہہ۔ یہِ ذمہ دٲری چھِ مٲلِس پٮ۪ٹھ، یہِ ذمہ دٲری چھِ شوہرس پٮ۪ٹھ۔ اَوَے چھِ کُنہِ ساتہٕ مردس چھِ خرچہِ پٮ۪وان کرٕنۍ، تعمیٖر تہِ پیٚیَس کرُن، کُنہِ ساتہٕ أمِس چھُ مہمان سُنٛد یُن گژھُن تہِ، خرچہِ وغیرہ، تمام تر ذمہ دٲری چھِ مردس۔ اَوَے چھُ قرآن وَنان، یوصیکم اللہ فی اولادکم للذکر مثل حظ الانثیین۔ گویا لڑکہٕ سُنٛد چھُ ڈبل، کورِ ہُنٛد چھُ سنگل۔ پتہٕ چھُ وَنان قرآن، فَإِن كُنَّ نِسَاءً فَوْقَ اثْنَتَيْنِ فَلَهُنَّ ثُلُثَا مَا تَرَكَ۔ فَإِن كُنَّ نِسَاءً فَوْقَ اثْنَتَيْنِ فَلَهُنَّ ثُلُثَا مَا تَرَكَ۔ اگر اَکہِ کھۄتہٕ زیادٕ کورِ آسن، فَلَهُنَّ ثُلُثَا، تیٚلہِ میلہِ یِمن زٕ ثُلُث، زٕ ثُلُث۔ یعنی پراپرٹی منٛز ترٛیٚیو حصو منٛز میلن یِمن زٕ ثُلُث۔ اکھ حصہٕ گژھِ پیٚترس کُن تہٕ باپتھرن، یِمن ہسا پیٚتر باین کُن منتقل۔ وۄنۍ اگر میتس صرف ٲسۍ اولاد، صرف بچی، اگر اکھ بچی آسہِ، تٔمِس میلہِ نصف حصہٕ پراپرٹی ہُنٛد مٲلۍ سُنٛد۔ نصف گژھِ منتقل پیٚترس کُن یا پیٚتر باین کُن۔ وۄنۍ اگر میتس ٲسۍ کورِ زٕ، دۄیو کھۄتہٕ زیادٕ، یِمن میلہِ زٕ ثُلُث، زٕ ثُلُث۔ گویا سُہ گوٚو 60، ہتھ منٛز 60%۔ اَمہِ پتہٕ یہِ باقی روزِ، ما بقیہ روزِ، 33%، سُہ میلہِ پیٚترس تہٕ پیٚتر باین کُن گژھِ منتقل۔ وۄنۍ اگر میتس اوس اولادِ مذکر، لڑکہٕ آسہِ موجوٗد، لڑکہٕ آسہِ موجوٗد، بہرحال لڑکہٕ چھُ بنان عصبہ، یہِ دِیہِ سٲرسٕے پراپرٹی۔ پتہٕ لڑکہٕ کٔژ آسن تہٕ کورِ کٔژ آسن۔ اگر لڑکہٕ اوس اکھ، کورِ آسہٕ زٕ، لڑکہٕ ٲسۍ زٕ، کورِ آسہٕ ترٛےٚ، یِتھے کٔنۍ گژھن پتہٕ دُگنٲوِتھ حصہٕ۔ مثلاً اگر لڑکہٕ ترٛےٚ چھِ، کورِ چھِ ترٛےٚ، اتھ وراثتس گژھن نو حصہٕ، نو حصہٕ۔ گوٚو ترٛےٚ حصہٕ میلن کورٮ۪ن ترٛٮ۪ن، شےٚ حصہٕ میلن لڑکن ترٛٮ۪ن۔ لیکن کورِ ہٕنٛدِس صوٗرتس منٛز، کورِ ہٕنٛدِس صوٗرتس منٛز میلہِ میتہٕ سُنٛد صرف مٲلۍ سُنٛد حصہٕ أمِس بچی۔ اگر اکھ آسہِ، تیٚلہِ میلٮ۪س نصف، تیٚلہِ میلٮ۪س نصف۔ ما بقیہ گژھِ منتقل باقی رشتہٕ دارن۔ فإن كن نساء فوق اثنتين فلهن ثلثا ما ترك وإن كانت واحدة فلها النصف ولأبويه لكل واحد منهما السدس۔ یہِ چھُ پتہٕ بیٛاکھ آیت، یَتھ منٛز اللہ تعالیٰ وَنان، مٲلِس ماجہِ خٲطرٕ چھُ شیٚیِم حصہٕ۔ اگر اولادس انتقال گوٚو، اولادن پتھ کُن پراپرٹی ترٛٲو، امہِ پراپرٹی منٛز میلہِ مٲلِس تہِ شیٚیِم حصہٕ، ماجہِ تہِ شیٚیِم حصہٕ۔ امہِ پتہٕ یُس مابقیہ روزِ، سُہ مابقیہ گژھِ منتقل اولادن کُن۔ ولأبويه لكل واحد منهم السدس مما ترك إن كان له ولد۔ مٲلِس چھِ نیران ترٛےٚ صوٗرتہٕ، ماجہِ تہِ چھِ نیران ترٛےٚ صوٗرتہٕ، یِتھَے کٔنۍ کورِ چھِ نیران پانٛژھ صوٗرتہٕ۔ پانٛژن صوٗرتن منٛز چھُ پتہٕ اللہ تعالیٰ بیان کران، فَإِن لَمْ يَكُنْ لَهُ وَلَدٌ وَوَرِثَهُ أَبَوَاهُ فَلِأُمِّهِ الثُّلُثُ۔ فَإِن لَمْ يَكُنْ لَهُ وَلَدٌ، اگر نہٕ اولاد آسہِ میتس پتھ کُن کِہیٖنۍ، اتھ صوٗرتس منٛز میلہِ ماجہِ فَلِأُمِّهِ الثُّلُثُ، ترٛیٚیِم حصہٕ، ون تھٲرڈ۔ فَإِنْ كَانَ لَهُ إِخْوَةٌ فَلِأُمِّهِ السُّدُسُ مِنْ بَعْدِ وَصِيَّةٍ يُوصِي بِهَا أَوْ دَيْنٍ۔ اگر میتس آسن اولاد پتھ کُن، یعنی بٲے بیٚنہِ، بٲے بیٚنہِ ہٕنٛدِس صوٗرتس منٛز میلہِ ماجہِ خٲطرٕ شیٚیِم حصہٕ، تَمہِ وصیت پتہٕ یُس وصیت میتن کٔرمٕژ آسہِ، بیٚیہِ تَمہِ قرضہٕ پتہٕ یُس قرضہٕ ووٚتھمُت آسہِ، سُہ قرض یی گۄڈٕ نکھٕ والنہٕ۔ گوٚو وصیت یی پوٗرٕ کرنہٕ، قرض یی نکھٕ والنہٕ۔ اتھ صوٗرتس منٛز میلہِ پتہٕ ماجہِ۔ اصل چھِ یِمن کینٛہہ صوٗرتہٕ کٔرمٕژ فقہاء کرامو بیان۔ تِم صوٗرتہٕ ہٮ۪کو نہٕ یِتھ کٔنۍ ذہنس منٛز روٗزِتھ کینٛہہ۔ اتھ چھُ باضٲبطہٕ قلم تُلُن، اتھ چھُ باضٲبطہٕ بِہُن، أتی روزن تِم صوٗرتہٕ سٲرے ذہنس منٛز۔ یہِ ووٚن مےٚ ضمنن، کانٛہہ شک ما روزِ تُہنٛدِس ذہنس منٛز۔ پتہٕ چھُ مردس سٕنٛز کینٛہہ صوٗرتہٕ کران اللہ تعالیٰ بیان، وَلَكُمْ نِصْفُ مَا تَرَكَ أَزْوَاجُكُمْ إِن لَمْ يَكُن لَهُنَّ وَلَدٌ۔ خاندارس چھِ زٕ صوٗرتہٕ۔ أکِس صوٗرتس منٛز میلہِ أمِس نٮ۪صٕف، اگر نہٕ اولاد آسن کینٛہہ۔ گویا خاتوٗن گُزرے، أمۍ ترٛوو پتھ کُن پنُن شوہر، أمۍ ترٛوو پتھ کُن پنُن شوہر۔ گوٚو أمِس شوہرس میلہِ نٮ۪صٕف پراپرٹی، ییٚلہِ نہٕ اولاد آسن أمِس خاتوٗن پتھ کُن کینٛہہ۔ وۄنۍ اگر أمِس اولاد ٲسۍ پتھ کُن أمِس خاتوٗن، اتھ صوٗرتس منٛز میلہِ مردس تیٚلہِ ژوٗرِم حصہٕ، ون فورتھ۔ گویا کہِ ژوٗرِم حصہٕ پراپرٹی ہُنٛد، باقی گژھِ منتقل اولادن کُن۔ گویا مردٕ سٕنٛز درٛاے زٕ صوٗرتہٕ۔ یِتھے کٔنۍ نیرن زٕ صوٗرتہٕ شریٖکہِ حیات سٕنٛز۔ شریٖکہِ حیاتس اگر نہٕ پننِس خاندار سٕنٛدۍ اولاد آسن کینٛہہ، پننِس بٲے سٕنٛدۍ اولاد آسن کینٛہہ، اتھ صوٗرتس منٛز میلہِ أمِس ژوٗرِم حصہٕ، وَلَهُنَّ الرُّبُعُ مِمَّا تَرَكْتُمْ إِن لَمْ يَكُن لَكُمْ وَلَدٌ۔ گویا خاتوٗنہِ خٲطرٕ ژوٗرِم حصہٕ، ژوٗرِم حصہٕ ییٚلہِ اولاد آسن میتہٕ سٕنٛدۍ موجوٗد۔ ییٚلہِ نہٕ اولاد آسن میتہٕ سٕنٛدۍ موجوٗد کینٛہہ، وۄنۍ ییٚلہِ میتہٕ سٕنٛدۍ اولاد آسن موجوٗد، تیٚلہِ گوٚو فَلَهُنَّ الثُّمُنُ مِمَّا تَرَكْتُمْ إِن لَمْ يَكُن لَكُمْ وَلَدٌ۔ وۄنۍ ییٚلہِ اولاد آسن موجوٗد، اولاد موجوٗد آسنہٕ کِس صوٗرتس منٛز میلہِ أمِس ٲٹھِم حصہٕ، یَتھ أسۍ کٲشِرۍ پٲٹھۍ چھِ وَنان ٲٹھٕ بوٗر۔ گویا مردس شوہرس تہِ درٛاے زٕ حالتہٕ، یِتھے کٔنۍ درٛاے شریٖکہِ حیاتس تہِ زٕ حالتہٕ۔ أکِس حالتس منٛز میلہِ شوہرس نصف، بیٚکِس حالتس منٛز میلٮ۪س ژوٗرِم حصہٕ۔ نصف کتھ حالتس منٛز میلٮ۪س؟ ییٚلہِ نہٕ اولاد آسن کینٛہہ۔ وۄنۍ اگر اولاد آسن موجوٗد، تیٚلہِ میلہِ أمِس ژوٗرِم حصہٕ، تیٚلہِ میلٮ۪س ژوٗرِم حصہٕ۔ یِتھے کٔنۍ شریٖک حیاتس منسلک تہِ چھِ زٕ حالتہٕ۔ أکِس حالتس منٛز میلہِ أمِس ژوٗرِم حصہٕ، بیٚکِس حالتس منٛز میلٮ۪س ٲٹھِم حصہٕ۔ اگر اولاد آسن نہٕ موجوٗد کینٛہہ، تیٚلہِ میلٮ۪س ژوٗرِم حصہٕ۔ وۄنۍ اگر اولاد آسن موجوٗد، تیٚلہِ میلہِ شریٖک حیاتس کٔژِم حصہٕ؟ ٲٹھِم حصہٕ۔ فَلَهُنَّ الثُّمُنُ، ٲٹھ گوٚو۔ ییٚتہِ کرٕ بہٕ ضمنن بیٛاکھ کتھ عرض۔ کُنہِ ساتہٕ چھُ کانٛہہ خاتوٗن بیوہ گژھان، بیوہ گژھان۔ اَوَے گژھِ اکھ صوٗرت یاد تھاوٕنۍ، نبی پاک صلی اللہ علیہ وسلم، سُہ مرد چھُ مسکیٖن، کوتاہ یی جوان، کۭژاہ آسٮ۪س دولت، نکاح کرِ نہٕ کینٛہہ، مسکیٖن چھُ۔ گویا نکاح کرُن چھُ حُکم ٲخرس تام، سُہ چاہے مرد ٲسِن، سُہ چاہے شریٖک حیات ٲسِن، شریٖک حیات ٲسِن۔ خواتیٖن چھَنہٕ عام طور بیٛاکھ نکاح کران کینٛہہ، حالانکہ شریعتُک حُکم۔ کیٛازِ؟ أمۍ سٕنٛز کفالت گژھِ کٲنٛسہِ منسلک روزٕنۍ، کٲنٛسہِ مَٹہِ روزٕنۍ۔ یہِ گژھِ نہٕ اَتھ دارَس روزٕنۍ کِہیٖنۍ۔ یِتھَے کٔنۍ ییٚلہِ شریٖکہِ حیات بیوہ گٔے، أمِس گُزریو گۄڈٕنٮ۪تھ خاندار۔ اَتھ صوٗرتَس منٛز چھُ کُنہِ ساتہٕ یہِ بیٛاکھ نکاح کران۔ یہِ چھُ زندگی ہُنٛد تقاضہٕ۔ ییٚلہِ یِمو بیٛاکھ نکاح کوٚر، أمِس چھُنہٕ گۄڈٕنِچ وراثت تران کینٛہہ۔ أکۍ صاحبَن ووٚن مےٚ، دوٚپُن، مےٚ چھِ خبر کۭژاہ خواتیٖن کَرِمَژ محروٗم۔ ییٚلہِ ہر کانٛہہ بنیو عٲلِم، ہر کانٛہہ بنیو مُفتی، تہٕ گڑبڑ گژھِ۔ اگر عام انسان تہِ دوٗربیٖن لاگہِ نٲلۍ، ڈاکٹر سٕنٛز وردی تہٕ کِلنِک کھولہِ، تٔمۍ سٕنٛدِ سۭتۍ گژھِ قبرستانٕے آباد۔ کیٛازِ تٔمۍ سُنٛد سُہ چھُنہٕ فن، ییٚمۍ سُنٛد یُس فن آسہِ، سُہ گژھِ فن وٲلسٕے حوالہٕ کرُن۔ ییٚلہِ أمۍ بیٛاکھ نکاح کوٚر، بیٛاکھ نکاح کٔرِتھ أمِس چھُ گۄڈٕنِکِس شوہرس سُنٛد تہِ أڑ بوگ، سُہ تہِ میلہِ أمِس پنُن۔ اگر أڑ بوگ آسٮ۪س، اگر تٔمِس اولاد ٲسۍ، اولاد آسہِ تٔمِس، سُہ میلٮ۪س کوتاہ؟ أڑ بوگ۔ وۄنۍ نہٕ اولاد آسہِ، تیٚلہِ میلٮ۪س کوتاہ؟ ژوٗرِم حصہٕ۔ أمِس چھُ سُہ ژوٗرِم حصہٕ۔ بیٚیہِ اگر سُہ بیٛاکھ نکاح کرِ، زٕ نکاح کرِ، ییٚتہِ اکھ خاتوٗنس، تٔمِس گژھِ ترٛےٚ نکاح۔ تقدیٖرس منٛز اوس، أکِس تہِ گوٚو انتقال، بیٚکِس گوٚو انتقال، بیٚکِس تہِ گوٚو انتقال۔ گوٚو ییٚمِس چھِ یِم سٲری حق میلان۔ نکاح کرنہٕ سۭتۍ گژھِ نہٕ کانٛہہ خاتوٗن محروٗم۔ عام طور چھِ أسۍ خواتیٖن محروٗم کران اور یِہوٚے حق پکان پکان، نسل در نسل حرام۔ یُس یہِ کٲنٛسہِ ہُنٛد حق آسہِ، چاہے بٲے سُنٛد، چاہے بیٚنہِ ہُنٛد، چاہے کٲنٛسہِ رشتہٕ دار سُنٛد یہِ حق آسہِ، خوٗن چھِ أسۍ ذبح کران۔ ہاں، اگر کیٛاہ بسم اللہ پرو 3 بجے، 100 پھِرِ تہِ پرو، گژھِ حظ حلال؟ کینٛہہ گژھِ نہٕ حلال۔ یہِ چھُ مُردار چیٖز۔ اس لیے یہِ چھُ حرام۔ حرامس کوتاہ تہِ لاگو أسۍ لیبر پتہٕ صحیح، یہِ گژھِ نہٕ حلال۔ یِم چھِ بڑٕ اہم چیٖز وراثتٕکۍ۔ اَتھ کَرٕ بہٕ اِنشاءاللہ بیٚیہِ تہِ وضاحت۔ اللہ دِیِن رُت توفیٖق، رُتِس پٮ۪ٹھ دِیِن عمل کرنُک توفیٖق۔ اے اللہ سٲنۍ خطا کر معاف۔ اکھ جوان اکھ چھُ بیمار، تِمن چھُ تکلیٖف، یۄس اچانک گوٚو تِمن سرجری ہُنٛد، یۄس أنٛدرم اوس تِمن وَر آمُت، تہٕ بہرحال تِمن اوس نہٕ شرپان، تِمن اوس بار بار قے گژھان۔ پتہٕ کھولُکھ تور ہسپتال وغیرہ واتنووُکھ، تَتہِ پیٚیہِ بہرحال دوٚپُکھ أمِس چھُ أنٛدرمس وَر آمُت، وۄنۍ پیٚیہِ سرجری، أنٛدرم پیوٚو بوٚڑ أنٛدرم ژَٹُن۔ اللہ کٔرِنۍ شفاء کاملہ عطا۔ وُنہِ چھِ نازُک حالتس منٛز، اللہ کٔرِنَس آسٲنی ہُنٛد معاملہٕ۔ بیٚیہِ چھُ بیٛاکھ اکھ جوان، تٔمۍ سُنٛد بُزرگ مول اوس ودان، بۄکہٕ بچن چھُس اولاد، اَکُے اولاد چھُس، تٔمِس چھُ بۄکہٕ بچن ہُنٛد تکلیٖف گوٚمُت۔ اللہ کٔرِنۍ تٔمِس تہِ شفاء کاملہ عطا، شفاء دائمہ کٔرِنَس عطا۔ یِتھَے کٔنۍ چھِ مسجد ہٕنٛدِس سلسلس منٛز اکھ سفیٖر آمُت یور، یِہُنٛد تہِ تھٲیزیو نماز پٔرِتھ خیال، یِمن تہِ تھٲیزیو معاونت۔ یِتھَے کٔنۍ چھُ پلہلنُک روزن وول یہِ جوان اکھ، سُہ چھُ نیٚبرٕ ہسپتالس منٛز بٮ۪مار، تِمو چھُ خط تہِ سوٗزمُت، بیٚیہِ چھِ تِمو انتظامیہ کمیٹی سۭتۍ کتھ تہِ کٔرمٕژ اور تِہُنٛد نفر تہِ آمُت، سُہ چھُ پتھ کُن، بیٚیہِ تٔمِس تہِ چھُ کٲفی رقم لگان۔ اپالو ہسپتالس منٛز چھُ وٕنکیٚنس یہِ زیرِ علاج۔ 2-3 لچھ رۄپیہِ چھِ أمِس خرچس منٛز یِوان۔ أمِس چھُ واریاہ نازُک حالت۔ تہٕ یہِ چھُ کینٛژھو دۄہو پٮ۪ٹھ بٮ۪مار گوٚمُت۔ اَمہِ برونٛٹھ اوس یہِ اَکہِ پھِرِ بٮ۪مار، پَتہٕ چھُ ٹھیٖک گوٚمُت۔ وۄنۍ چھُ نَیہِ سَرٕ أمِس دود آمُت یَس واپس، تہٕ وۄنۍ چھُ یہِ زیرِ علاج وٕنکیٚنَس دِلہِ ہٕنٛدِس ہسپتالَس منٛز۔ کثیٖر رقم چھِ أمِس لگان۔ لہذا یِہُنٛد اَمہِ طرفہٕ چھُ اَکھ جوان آمُت، نماز پٔرِتھ تھٲیزیو تِہُنٛد تہِ خیال، بھرپوٗر تعاوُن، قدمے درمے سخنے کٔر معاونت۔ اللہ کٔرِنۍ اَسہِ پنٕنۍ معاونت۔ اللہ دِوَن توفیٖق، رُتِس پٮ۪ٹھ عملہِ ہُنٛد توفیٖق، بیمار تِمن شفا، حٲضِر بٮ۪مارن شفا، سٲیِل مریضن شفا۔ یا اللہ، یُس یہِ دِلہِ ہٕنٛدِس ہسپتالس منٛز بیمار، شفاء کاملہ کر عطا۔ یا اللہ، أمِس بۄکہٕ بچن ہُنٛد تکلیٖف، أمِس جوانس شفاء کاملہ کر عطا۔ یا اللہ، أمِس جوانس أنٛدرمن ہُنٛد تکلیٖف شفاء کاملہ کر عطا۔ حٲضرو منٛز اگر کانٛہہ بیمار، شفا کر عطا۔ سانٮ۪ن گرن منٛز یِم بیمار، تِہنٛدٮ۪ن مرضن شفا۔ یا اللہ، یِم مقروض چھِ، تِہنٛدِس قرضس کر عطا۔ یا اللہ، تِہنٛدِس قرضس کر عطا۔ تنگ دستن کاس تنگ دستی۔ مولا، واریاہ جوان چھِ بے روزگار۔ مولا، حلال روزگار کر عطا، حلال ژوٚٹ کر عطا، حلال رزق کر عطا۔ یا اللہ، تجارتس کر برکت عطا، باغاتن کر برکت عطا، سٲنِس ایٖمانس کر حفاظت، سٲنِس مال و جانس کر حفاظت، سٲنِس عزتس کر حفاظت۔ یِمو تہِ سوال دعا ووٚنمُت، تِہِنٛدۍ جٲیز حاجات کر روا۔ یا اللہ، پوٗرٕ اُمتٕکۍ جٲیز حاجات کر روا، پوٗرٕ اُمتٕکۍ مُشکِلات کر دوٗر۔ مولا، سٲنۍ مُشکِلات تہِ کر دوٗر۔ مولا، سٲنِس منٛگنس اجابت۔ سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله.